السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، أسۍ چھِ پران وۄلر سر۔ آز چھُ اَسہِ پرُن اَمہِ کُے ترٛیٚیِم پیرا۔ کمٕے کال گٔژھِتھ آو سِدھ مت سنگرس تیُتھ خطرناک بُنِل زِ سورُے شہر بنیو اکھ زِیُس۔ یعنی سورُے شہر گوٚو غٲر آباد، گوٚو سورُے شہر گوٚو ختم۔ یعنی کہِ ییٚلہِ ہسا یہِ نُند گُپتہٕ نٲوۍ کرٛال یُس اوس، یُس یہِ نیک نفر اوس، یُس نیک شخص اوس، ییٚلہِ یِم وعظ و نصیحت کٔر اَتہِ کٮ۪ن لوٗکن، اَتہِ کِس رازس، خدایس کُن بُلٲوۍ، لیکن یِمو ترٛووُکھ نہٕ پنٕنۍ ہن کِہیٖنۍ۔ تہٕ ٲخٕر کار آو اَتھ جایہِ، اَتھ شہرس کیٛاہ آو؟ بُنِل آو۔ یُتھ بُنِل آو کہِ سورُے یُس یہِ شہر اوس، یہِ گوٚو نیست نابوٗد، اَمیُک نیُب نِشانٕے روٗد نہٕ کِہیٖنۍ۔ اَتھ جایہِ وُزیو تیُتھ آب زِ علاقُک علاقہٕ گوٚو سٔہلاب وُزِ۔ یعنی تیُتھ آب لوٚگ اَتھ جایہِ نیرنہِ، علاقُک علاقہٕ کیٛاہ گوٚو؟ سٔہلاب وُزِ۔ یِتھ پٲٹھۍ تۄہہِ گوٚبرو بوٗزمُت آسیو حضرت نوح علیہ السلامُن قصہٕ، ییٚلہِ نوح علیہ السلامَس، ییٚلہِ قومَس پٮ۪ٹھ ییٚلہِ عذاب آو، آب وُزیو، آب درٛاو زٔمیٖن منٛز تہِ، آسمان پٮ۪ٹھ تہِ ووٚتھ آب، یعنی کہِ سُہ گوٚو سٔہلابٕے سٔہلاب گوٚو۔ یِتھَے پٲٹھۍ آو اَتہِ تہِ سٔہلاب آو۔ یِتھَے پٲٹھۍ نوح علیہ السلامُن قوم گوٚو آبَس منٛز غرق، سٔہلاب وُزِ گوٚو، یِتھَے پٲٹھۍ آو اَتھ جایہِ تہِ سٔہلاب آو۔ سارے زُو زٲژ گٔے ختم۔ یعنی یِم تہِ اَتہِ لِوِنٛگ کرٛیٖچٲرٕس ٲسۍ، یِم تہِ زُو زاتھ اَتھ جایہِ آسہٕ، اِنسان ٲسۍ، چاروٲے ٲسۍ، جانوَر ٲسۍ، کیٚمۍ کرٛٲلۍ ٲسۍ، سارے گٔے ختم۔ بستی گٔے غٲب تہٕ أتھۍ جایہِ بَنیو وۄلر، یَتھ گۄڈٕ مہاپدم سرس ٲسۍ وَنان۔ یعنی بستی کیٛاہ گٔے؟ غٲب۔ کانٛہہ چیٖز روٗد نہٕ اَتہِ موٗجوٗد۔ یعنی أتھی جایہِ بَنیو وۄلر۔ کیٛاہ بَنیو؟ أتھۍ جایہِ وۄلر۔ تہٕ اَتھ وۄلرَس، اَتھ سرس کیٛاہ ٲسۍ گۄڈٕ وَنان؟ مہاپدم سرس۔ وۄلر علاقَس منٛز، سُمبلَس منٛز، وۄلر علاقَس منٛز سُمبلَس تہٕ مرکُنڈلَس درمیان چھُ آز تہِ مہاپدم نٲوۍ اکھ گُنٛڈ آباد، یَتھ زیادٕ پَہن دَہن فصل وۄپدان چھِ۔ یعنی اَمہِ علاقُک، اَمہِ ناو چھُ اکھ علاقہٕ وٕنہِ تہِ موٗجوٗد، ییٚتہِ زیادٕ پَہنَس دانہِ فصل وۄپدان چھُ۔ وۄلرَس منٛز باغ چھُ اکھ سٮ۪ٹھاہ بوٚڑ ناگ وُزان۔ دَپان، وۄلرَس منٛز باغ اکھ ہسا چھُ سٮ۪ٹھاہ بوٚڑ ناگ اکھ وُزان۔ یعنی یُس یہِ آب چھُ نیران، یہِ وۄلرٕ سرُک آب یُس نیران چھُ، یہِ چھُ اَمی ناگہٕ منٛز نیران، یَتھ آز تہِ سٮ۪ٹھاہ زورٕ سان آب بوٚبُر وۄتلان چھِ۔ یعنی آب بوٚبُر، یعنی آب چھُ کھسان اَتھ منٛز۔ اَتھ چھُ بوٚڑ ناگ وَنان۔ کیٛاہ چھِ وَنان اَتھ؟ بوٚڑ ناگ وَنان۔ اگر تۄہہِ منٛز کانٛہہ گوٚمُت آسہِ، سُہ وٕچھ تَتہِ کہِ کِتھ پٲٹھۍ چھُ آبہٕ لُمُک نیران، آبہٕ بوٚبراے کِتھ پٲٹھۍ چھُ کھسان ہیوٚر کُن۔ دَپان، بوٚڑ ناگَس چھُ مٔنٛزۍ مٔنٛزۍ تِتھۍ خطرناک آبہٕ لُمُک نیران زِ اوٚڑ کِلوٗمیٖٹر دوٗر پٮ۪ٹھ چھُ ناگ پھاٹناوان۔ یعنی کہِ دَپان ہسا، وَننہٕ چھُ یِوان کہِ کُنہِ ساتہٕ ہسا چھِ یِم ناگہٕ منٛز تِتھ پٲٹھۍ آبہٕ لُمُک نیران، تِتھ پٲٹھۍ چھُ بوٚبراے سان آب نیران، تِتھ پٲٹھۍ چھُ زورٕ سان آب نیران کہِ اوٚڑِس کِلوٗمیٖٹرَس أنٛدۍ أنٛدۍ یِم تہِ اگر ناو آسہِ، سُہ یی پھاٹناونہٕ۔ تۄہہِ آوا گوٚبرا سَمجھَس منٛز؟